ٹوٗرِسٹ رِزارٹ چھا زیادٕ بٔرۍ بٔرۍ کِنہٕ مسجد چھِ بٔرۍ بٔرۍ؟ حی علی الصلاۃ گٔژھِتھ گژھِ نا مسجد گژھِنۍ آباد۔ مگر پانے کٔرۍزیو اعتراف، وۄنۍ چھا بحیثیت مسلمان گٔژھۍ نہٕ أسۍ یہِ ہن آسٕنۍ کینٛہہ، مگر أسۍ چھِ۔ سون سماج چھُ گوٚمُت شکار ابلیسی کامٮ۪ن ہُنٛد حد کھۄتہٕ زیادٕ۔ تہٕ لہذا وۄنۍ کٔمۍ سُنٛد چھُ زیادٕ مانان لُکھ وۄنۍ آز؟ خداے نبی دوٚپُے شراب مہٕ چےٚ، شیطان چھُ دَپان چےٚ۔ اَتھِ یی نہٕ یہِ۔ اَتھِ چھُنہٕ یِوان یہِ۔ مگر یہِ چھُ وسوس ترٛاوان۔ یہِ چھُ کٲم کرناوان۔ یہِ چھُ نفسس استعمال کران۔ نفس کٔمِس نِش چھُ؟ انسانس نِش۔ أتھۍ نفسس چھُ ہتھیار بناوان کُس؟ یِتھ پٲٹھۍ چھُنہٕ یہِ کٲنٛسہِ اتھس تھپھ کٔرِتھ یِوان، یہِ چھُ أتھۍ نفسسٕے استعمال کران۔ ان النفس لامارۃ بالسوء۔ قرآن دپان چھُ سورہ یاسین، نفس چھُ بُرٲیین ہُنٛدُے آرڈر کران، مگر اتھ نفسس چھُ پتہٕ کَنۍ وسوس کٔمۍ سُنٛد آسان؟ آ، اوے چھِ دپان نفس ییٚلہِ کمزور کرِ ہے، شیطان ہارِ پانے۔ ییٚلہِ نفس ژےٚ تازٕ بنووتھن ہمیشہِ، أمۍ سٕنٛز سارے خٲہِشہِ کٔرِتھ پوٗرٕ، شیطان چھُ دۄہ کھۄتہٕ دۄہ زینان۔ توجہ سان بوٗزِو میٲنۍ کتھ۔ تہٕ وۄنۍ چھا شیطان اَسہِ دُشمن؟ نہ، مگر دُشمن سُنٛدُے چھِ زیادٕ بوزان۔ ییٚمہِ کتھِ ہُنٛد اَسہِ احساس گژھِ ہا آز یا نہ گژھِ ہا، اَمہِ کتھِ ہُنٛد احساس گژھِ قرآنِ مجیٖد مُطابق کَمہِ دۄہ؟ قیامت کہِ دۄہ۔ ییٚلہِ اِنسان عدالتِ الٰہیَس منٛز کھڑا گژھِ، ژےٚ یہِ کرُن اوسُے تہِ کوٚرُتھ نہٕ، ژےٚ یہِ نہٕ کرُن اوسُے ژےٚ کوٚرُتھ تی۔ وَلہٕ وۄنۍ کیٛازِ کوٚرُتھ؟ یہِ کیٛاہ وَنٮ۪س؟ بہٕ کرنووُس، مگر شیطان پھِرِ بُتھ۔ کوٚرمُت آسہِ أمۍ سُنٛدُے سورُے، مونمُت آسہِ سورُے أمۍ سُنٛدُے۔ عینی اِشارن پٮ۪ٹھ پٔکمٕتۍ، چےٚ سا شراب، کر سا بدکٲری، کر سا بے حیٲیی۔ چھُنہ کرناوان یِہوٚے۔ مگر لاسٹس کیٛاہ وَنی؟ بہٕ چھُسے خدایس کھوژان، مےٚ مہ کھس بارِ۔ وَن وۄنۍ، کٔرنا وۄنۍ بے وفٲیی کِنہٕ کِہیٖنۍ؟ مگر میانٮ۪ن جوانن چھِ أسۍ یِہوٚے زوٚن دِوان، تٔمۍ سٕے سۭتۍ جوڑ تعلق یُس وفادٲری کرِ۔ بلکہ شیطان سٕنٛز کٲم چھِ آسان مرنہٕ کِس دمس تام ایمان تہِ گوٚژھُے گژھُن ضایع، عمل تہِ گژھِ گژھٕنۍ برباد۔ بلکہ چھُ زیادٕ ٹارگیٹ آسان شیطانس عقیدٕ تہٕ ایمانے۔ کیازِ اگر انسان سُنٛد عقیدٕ ایمان گوٚو خراب، أمۍ سُنٛد عمل لگہِ نہٕ کُنے۔ پٔرۍتن یہِ کۭژاہ نٮ۪ماز پرِ، یہِ لگٮ۪س نہٕ، یہِ تھٲیزیو یاد۔ اوے چھِ زیادٕ پہن اہمیت دِنۍ کتھ، عقیدٕ تھٲیِو گۄڈٕ محفوظ۔ نماز چھنہٕ معاف، روزٕ چھنہٕ معاف، مگر اتنا ضروٗر ہے، ییٚلہِ عقیدٕ درست آسہِ، نماز گژھِ قبوٗل۔ ییٚلہِ ایمان صحیح آسہِ، عبادت گژھِ قبوٗل۔ اوے چھُ اللہ تعالیٰ گۄڈٕ دِوان دعوت کمِچ؟ ایمانٕچ۔ ادٕ ونان کٔرِو عمل۔ گۄڈٕ کران اللہ تعالیٰ عقیدٕچ ذِکِر، ایمانٕچ ذِکِر، ادٕ ونان عمل۔ ییٚتٮ۪س قرآن مجیٖد تُہۍ پٔرِو، رۄب چھُ ونان، "ان الذین آمنوا"، ادٕ ونان، "وعملوا"۔ تُہۍ ما تھٔکۍمٕتۍ مےٚ باسان؟ تھوڑا پیٚیہِ جواب دیُن رژھ کھنٛڈ۔ بہٕ آس واریاہ دوٗر سفر کٔرِتھ، 3-4 گٲنٛٹہٕ لٔگۍ مےٚ سفرس آز، لیکن میں سیدھے آپ کے پاس آیا ہوں۔ ان الذین، رۄب دپان، بے شک یِمو لوٗکو، وعملوا الصالحات۔ گۄڈٕ کمیُک بیان؟ شاباش۔ ادٕ کمیُک؟ والعصر ان الانسان لفی الا الذین آمنوا وعملوا۔ خسارس منٛز چھُ انسان، مگر تِم نہٕ کینٛہہ یِمو ایمان اوٚن، بیٚیہِ کَرٮ۪کھ نیک عمل۔ ییٚتھس تُہۍ یِمن دۄن چیٖزن ہُنٛد بیان پٔرِو، ایمانُک تہٕ عملہِ ہُنٛد، گۄڈٕنیتھ پٔرِو ایمانُک بیان، گۄڈٕنیتھ پٔرِو عقیٖدُک بیان۔ ایمان، عقیٖد، یہِ گٔے اَکٕے کَتھا۔ گویا ییٚمِس ایمان صحیح، عقیٖدٕ صحیح، ییٚلہِ وۄنۍ یہِ نماز پَرِ، اس کی نماز قبول ہے۔ ییٚلہِ یہِ روزٕ تھٲوِ، اس کا روزہ قبول ہے۔ ییٚلہِ یہِ حج کَرِ، اس کا حج انشاءاللہ۔ اگر ایمان سۭتۍ خرٲبی گٔے، مۄکلیو برباد۔ اگر تۄہہِ کُل رُوُن آسہِ، تُہۍ چھا گۄڈٕ زٔمیٖن ژھانڈان؟ ہاں؟ کُل اگر وَوُن آسہِ، ژوٗنٛٹھ کُل یا بیٚیہِ کینٛہہ، تُہۍ کَتھ منٛز وَوِو؟ ییٚلہِ نہٕ زٔمیٖنٕے آسہِ، کُل کَتھ لَگی؟ اَوَے چھِ ایمان چھِ زٔمیٖن، اعمال چھِ کُلۍ۔ ییٚلہِ نہٕ زٔمیٖنٕے تہٕ کُلۍ کَتھ لَگن؟ اَوَے موٗجوٗب چھِ زیادٕ اہمیت کَتھ گۄڈٕ؟ ایمان۔ اَوَے چھُ شیطان أتھۍ منٛز گۄڈٕ زیادٕ حملہٕ کران۔ أمِس چھِ پَتہ، أمۍ سٕنٛز نٮ۪ماز لَگہِ نہٕ کُنے، اگر أمِس ایمان بِگڑیو خۄدایَس مُتعلِق، رسوٗلَس مُتعلِق، قرآنَس مُتعلِق، صحابَن مُتعلِق، اہلِ بیتَن مُتعلِق۔ ییٚلہِ یہِ بِگوڑ، مۄکلیو، أمۍ سٕنٛز نٮ۪ماز لگہِ نہٕ۔ تہٕ وۄنۍ کٔژ چیٖز چھِ ضروٗری؟ ایٖمان تہِ تہٕ شیطان سٕنٛز کٲم چھِ مرنہٕ کِس دمس تام، یہِ گوٚژھ ایٖمان نِش اَتھٕ چھَلُن۔ أمِس گوٚژھ نہٕ ایٖمان سۭتۍ لگُن، بیٚیہِ گٔژھنَس عمل تہِ گژھٕنۍ خراب۔ وۄنۍ چھا یہِ دُشمن؟ شاباش، شاباش۔ وۄنۍ کٔمِس سۭتۍ چھُ تعلق بناوُن؟ شیطان سٕنٛز چھَنہٕ کتھے۔ شیطان چھُ گۄڈَے دُشمن، رب العالمینن ووٚنمُت۔ قرآن مجید چھُ دپان، یوم یفر المرء من اخیہ و امیہ و ابیہ و صاحبتہ و بنیہ۔ رب دپان، قیامتُک منظر آسہِ سُہ، یوم یفر المرء، ییٚمہِ دۄہ انسان ژلہِ۔ انسان بھاگ جائے گا، فرار ہو جائے گا۔ یوم یفر المرء من اخیہ و امیہ و ابیہ و صاحبتہ و بنیہ۔ یوم یفر المرء من اخیہ، بٲیِس نِش، امیہ، ماجہِ نِش، اخیہ و امیہ و ابیہ، مٲلِس نِش، و صاحبتہ، گرواجنہِ نِش، و بنیہ، پننٮ۪ن اولادن نِش۔ یِمے چھِس نا قریبی۔ مگر قرآن دپان انسان ژلے، بھاگ جائے گا، بھاگ جائے گا، بھاگ جائے گا۔ یہِ تہِ گٔے وۄنۍ کتھا تہٕ بیٛاکھ تہِ بوز، دپان چھُ، الاخلاء یومئذ بعضهم لبعض عدو۔ شیطان چھُنا دُشمنٕے؟ یہِ کیٛاہ کری قیامتٕکۍ دۄہ؟ یہِ کیٛاہ دَپی؟ تۄہہِ چھو حظ کَتھ سمجھ یِوان؟ مۄکلیو نا، ییٚمِس سۭتۍ عمرِ دوستان تھوٚومُت ابلیس، أمۍ سُنٛدُے مونُت تہٕ یہِ کَری، دَپی بہٕ زانَتھ نہٕ، مۄکلیو یہِ۔ یِہِنٛدِ خٲطرٕ اَپُز پوٚز ووٚنُتھ، دھوکہٕ دِہی، حرام خوری، رِشوت خوری، سوٗد، مِلاوَٹھ، اَپُز ووٚنُتھ، سوٗد کھیوٚوُتھ، بددیانتی کٔرٕتھ، مِلاوَٹھ کٔرٕتھ، کٕہٕنٛدِ خٲطرٕ؟ اولادو خٲطرٕ، ماجہِ ہِنٛدِ خٲطرٕ، مٲلۍ سٕنٛدِ خٲطرٕ، بٲے سٕنٛدِ خٲطرٕ، کورِ ہِنٛدِ خٲطرٕ۔ کوٚرتھا؟ اولادن خٲطرٕ۔ یِم کیٛاہ کرنی قیامتُک دۄہ؟ یفروا۔ یِم تہِ ژلن۔ یہِ چھُ قرآن مجید بارس تۄہہِ کران۔ یِم ژلن مٲلِس نِش۔ یِم نا یِہنٛدے خٲطرٕ چھِنہ سٲری کران۔ نٮ۪ماز ژھٕنان ترٲوِتھ، مگر مال گژھِ گرٕ واتُن۔ عیال پالن، وٕچھنٕے نہٕ، وٕچھ سا حلال انان کِنہٕ۔ جوان دِیِن مےٚ جواب۔ عیال پالن، وٕچھنٕے نہٕ، وٕچھ سا حلال گرٕ انان کِنہٕ۔ وٕچھان چھا؟ الا ماشاء اللہ، ساس منٛزے اکھ ہتھ درٛاو سُہ، یُس احتیاط کران آسہِ، میٲنِس گرس گوٚژھ نہٕ حرام اژُن۔ یہِ چھُ ساس منٛز وۄنۍ اکھ ہا، مےٚ دیٖزیو معٲفی۔ ساس منٛز کتہِ چھِ تیٖتۍ بچان أسۍ؟ کتہِ چھِ تیوٗت احتیاط کران أسۍ؟ پتہٕ چھِ أسی بارٕ دِوان، بچہِ گٔے نافرمان۔ پتہٕ چھِ أسی دپان، ہے، بچہِ گٔے برباد، بچہِ چھِنہٕ ماننٕے، بچہِ گٔے بے حیا، بچہِ گٔے نشیڑی۔ گژھن نا؟ یِم حرامس پٮ۪ٹھ پلے، تِمن چھُ حرامٕے کرُن۔ یِم حرامس پٮ۪ٹھ پلن، تِہنٛزٕ کامہِ آسن حرام چے کامہِ۔ یِم انشاءاللہ صاف حلال رزقس پٮ۪ٹھ پلن، ان کا کام بھی ہمیشہ حلال ہی ہوگا۔ حضرت امام احمد بن حنبل سُنٛد دور چھُ، خاتوٗن اکھ آیہِ، دوٚپُن، حضرت، مےٚ حض اوس سوال اکھ۔ مےٚ اوس سوال۔ دوٚپمَس، کیٛاہ سوال چھُے؟ دوٚپُن، سوال اوسُم، بہٕ چھَس غریٖب، بہٕ چھَس اِندٕر چلاوان، ایر کتان، أتھۍ پٮ۪ٹھ چھَس پنُن عیال پالان۔ اَدٕ وۄنۍ کیٛاہ مسلہٕ چھُے؟ دوٚپُن، شامس چھُنہٕ کُنہِ دۄہ گاش گرِ آسان، کُنہِ دۄہ چھُم نہٕ انتظام آسان۔ اَدٕ وۄنۍ کیٛاہ مسلہٕ چھُے؟ دوٚپُن، مسلہٕ حض چھُم تۄہہِ امام صٲب، مفتی صٲب پرٛژھُن، یہِ امام بن حنبل رحمۃ اللہ علیہ، حنبلی مسلک گوٚو فاؤنڈر۔ دوٚپُن، مےٚ حض چھُ سوال، یُس مُلکُک بادشاہ چھُ، یہِ چھُ نیران شامس اپٲرۍ کُنہِ دۄہ پننِس اتھ رعایس نظرِ۔ أمِس چھُ آسان مشعل بردار جلوٗس پتہٕ پتہٕ لچھِ زٲلۍ زٲلۍ۔ یہِ چھُ زیوٗٹھ آسان جلوٗس، مگر یِمن چھِ وتھ امہِ میانہِ غریٖب گرٕ کِنۍ۔ یِم چھِ اپٲرۍ تہِ کُنہِ دۄہ نیران۔ اتھ چھُ لگان واریاہ ٹایم نیرنس۔ ییٖتِس کالس چھِ یِمن لچھ، لچھ چھِو سمجھان تُہۍ؟ مشعل، لٔکٕر ہِنٛز لچھِ۔ دوٚپمَس، یِمن چھُ آسان یِم اتھن کٮ۪تھ زٲلۍ زٲلۍ۔ ہاں؟ اَمیُک گاش چھُ پٮ۪وان مےٚ دارِ کِنۍ کمرس منٛز۔ یِمن چھُ لگان واریاہ کال اپٲرۍ پکنس، یہِ زیوٗٹھ قٲفلہٕ آسان۔ مےٚ چھُ یُتُے وۄنۍ سوال تۄہہِ کرُن، ییٚمہِ دۄہ نہٕ مےٚ گاش گرِ انتظام آسہِ پنُن، اتھ گاشس تل ہٮ۪کا بہٕ اِندٕر کٔتِتھ کِنہٕ نہٕ؟ کیا بات ہے، کیا احتیاط ہے، ہا خدایا، کیا احتیاط ہے، سبحان اللہ۔ ہاں؟ امام احمد بن حنبل دپان، أمِس گٔے تھر اظہار، یوٗتاہ بوٚڑ عٲلِم ٲسِتھ، یُتھ سوال پرٛژھُن، بیٚیہِ اکھ زٔنۍ سوال کران۔ دوٚپنس، ہمشیرا، مےٚ وَن گۄڈٕ، ژٕ چھکھ کۄس؟ دوٚپنس، امام صٲب، مےٚ مہٕ پرٛژھِو بہٕ کۄس چھَس، میٲنِس سوالس دِیِو جواب۔ دوٚپُن، نہ، توتہِ مےٚ تہِ گٔژھ پتہ لگٕنۍ، کم از کم چھَو کم کتہِ۔ کتہِ آیوٕ، کیٛاہ چھِو؟ کیٛازِ اَسہِ تہِ چھُ بُتھِ بیان کرُن۔ دوٚپنس، ییٚلہِ وۄنۍ بوزنُے چھُے، تیٚلہِ بوزُے وۄنۍ۔ بٕے گٔیَس بِشر حافی سٕنٛز بیٚنہِ۔ دوٚپنس، بِشر حافی کُس گوٚو؟ بِشر حافی زانن سٲری۔ بِشر حافی گوٚو سُے، یُس اکھ شرٲبۍ اوس اکہِ زمانہٕ۔ کیٛاہ اوس؟ یِہوٚے اوس عالی شان ٹِپ ٹاپ طریٖقس منٛز نیران پننِس شراب خانس۔ ہتہٕ بٔدۍ مُلٲزِم ٲسۍ اتہِ۔ بے انتہا مال اوس اتہِ، ان گِنت، عالی شان انتظام اوس آسان۔ یہِ اوس بذات خود امیُک مٲلِک۔ دپان، بہٕ درٛاس اکہِ دۄہ گرِ، أتھۍ شراب خانس کُن۔ اتہِ وُچھُم أکِس جایہِ گنٛدٕ ڈیرس پٮ۪ٹھ بسم اللہ الرحمن الرحیم۔ کٔمۍ تام ترٛوومُت کاغذس لیکھِتھ، ژھُنمُت أتھی۔ کتھ پٮ۪ٹھ؟ مےٚ ییٚلہِ یہِ وُچھ، تہٕ بہٕ آوُس، مُسلمانٕے اوس، گۄناہ گار اوس صحیح، مگر اوس مُسلمانٕے۔ أمِس گوٚو نہٕ یہِ۔ آ، گۄناہ گار کوتاہ تہِ آسہِ، مگر مومنس چھُنہٕ یہِ برداشت گژھان۔ آ، یہِ گژھِ تھاوُن یاد۔ خۄداے سُنٛد ناو ٲسِن، نبی سُنٛد ناو ٲسِن۔ اگر اتھ کُنہِ جایہِ بے حرمتی گژھِ، کوتاہ تہِ گۄناہ گار آسہِ، یہِ ہن کرِ نہٕ یہِ برداشت۔ خبر یہِ چھا صحیح کِنہٕ کِہیٖنۍ؟ آ۔ مذہب دار کُس تہِ آسہِ، أمِس چھُ پننہِ مذہبُک احترام عزت آسان۔ تاحال چھُ مُسلمان أسۍ امیُک زیادٕ اہتمام کران۔ تہٕ بہرحال، أمۍ تُل یہِ بسم اللہ شریف، یہِ پھیوٗر اَتے پٮ۪ٹھ واپس۔ شراب خان گوٚو نہٕ۔ گرٕ ییٚلہِ ووت، یہِ چھوٚلُن، یہِ کوٚرُن صاف، یہِ تھوٚوُن مکان کِس تھزرس۔ پتہٕ کوٚرنس مُخٲطِب، دوٚپنس، "اے خۄداے سٕنٛدِ نامہِ پاک، چٲنۍ جاے ٲس نہٕ سۄ گنٛدٕ ڈیر، چٲنۍ جاے چھِ بوٚڑ مکان تھزرس۔" ووٚتھ تہٕ درٛاو وۄنۍ پننہِ کامہِ۔ وُچھ خۄدایا، رحمتِ خۄدا بہانہ میجوے۔ دَپان، رۄب سُنٛد رحمت چھِ بہانہٕ ژھانڈان۔ یہِ چھَنہٕ رۄپیہِ ژھانڈان، یہِ چھِ بہانہٕ ژھانڈان۔ گٔژھتن بہانہٕ آز یِہوٚے مجلس اَسہِ۔ بٔنۍتن ہدایت اَسہِ سارنٕے اِنشاءاللہ۔ کٔرۍتن حلِ مُشکِل خۄداے۔ تہٕ گوٚو نا وۄنۍ، درٛاو وۄنۍ پننہِ کامہِ شراب خانس۔ اندر ژاو، بوٗٹھ اوسُن تھوٚمُت کٔڑِتھ تہٕ اندر ژاو، چھُ کُرسی پٮ۪ٹھ بِہِتھ۔ اَتہِ چھُ انتظام وِنتظام چلان سورُے، کیٛاہ چھُ کران أمِس پنُن سسٹم۔ دروازس گٔے دستک۔ یہِ درٛاو نٮ۪بر، دوٚپُن، "کم چھِو؟" دوٚپُن، "دروازٕ کھوٗلِو، بہٕ آس تۄہہِ مُبارک بٲدی ہٮ۪تھ، بیٚیہِ رۄبہٕ سٕنٛز سلام ہٮ۪تھ۔" یہِ آو دَوان دَوان، دوٚپُن، "مےٚ ہِوِس گۄناہ گارس، مےٚ ہِوِس شرٲبِس چھا؟ بہٕ تہِ کوٚر سا کٲنٛسہِ یاد؟" تہٕ اَتہِ ییٚلہِ دروازٕ مٕژرووُن، اَتہِ وُچھُن اَمہِ پننہِ بستی ہُنٛد عظیٖم بُزرگا، نیک اِنسان۔ أمِس زانہِ ہے۔ دوٚپنس، "جناب، تُہۍ کتہِ یور؟ یہِ چھُ شراب خان۔" تُہۍ چھِو حظ ییٚتہِ؟ یہِ گوٚو نا حٲرانٕے۔ دوٚپُن، "یور چھَنہٕ کٲم تۄہہِ ہِوٮ۪ن بُزرگن۔ تُہۍ کیٛاہ کرنہِ آیوٕ؟" دوٚپنس، "میں شراب پینے نہیں آیا ہوں، پلانے آیا ہوں۔" نہیں سمجھے؟ میں شراب پینے نہیں آیا ہوں، میں خدا کی معرفت والا شراب پلانے آیا ہوں۔ کیا خوب فرمایا کسی نے، طیبہ سے منگائی جاتی ہے، طیبہ سے منگائی جاتی ہے، سینوں میں بسائی جاتی ہے، طیبہ سے منگائی جاتی ہے، سینوں میں بسائی جاتی ہے۔ توحید کی مئی پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ نعرۂ رسالت، نعرۂ رسالت، اسلام، اسلام۔ توحید کی مئی پیالوں سے نہیں، نظروں سے پلائی جاتی ہے۔ دوٚپُن، بہٕ سوٗزے رۄبن، مےٚ آو الہام، خۄدایَن سوٗزُے سلام۔ دوٚپنَس، وجہ؟ دوٚپنَس، رۄبن دوٚپُے، ژےٚ چھوٚلُتھ میون نامہِ پاک، مےٚ چھوٚل چون دِل۔ ژےٚ کوٚرُتھ صاف میون نامہِ پاک، مےٚ کوٚر چون دِل صاف۔ ژےٚ کوٚرُتھ قدر میٲنِس نامہِ مُبارکس، چون دِل بنوو قدردان اسہِ۔ اچھا، یہ بات ہے۔ یام یہِ بوزُن اوس، تام ژھُن بِشر حافین شراب خانے مۄکلٲوِتھ۔